یہ BJP کا کینڈیڈیٹ ہے، ان کا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ ٲسِو وَنان، یہِ کیٛازِ آز کُرسی پٮ۪ٹھ بِہِتھ؟ یہِ کامیڈی ویڈیو چھِ بَناوان۔ مےٚ پیوٚو اَمہِ موٗجوٗب یَتھ حالتَس منٛز یَتھ کُرسی پٮ۪ٹھ بِہُن، تِکیٛازِ مےٚ آیہِ تھوڑا ییٚتہِ لاٹھ۔ لاٹھ آیَم اَمہِ موٗجوٗب، تِکیٛازِ ییٚتہِ چھُ نوٚو نوٚوُے پیشَنٹ اَکھ آمُت۔ یہِ کوٚر ساروِیو ڈاکٹرو لا علاج، چاہے سوری تھوکھا، چاہے برزل تھوکھا، ہر کُنہِ جایہِ کوٚرُکھ یہِ لا علاج۔ ٲخٕرَس دِتُکھ أمِس ایڈرَس، یہِ واتنووُکھ بیٚکِس ڈاکٹرَس نِش، ڈاکٹر رام پیارَس نِش۔ وۄنۍ چھُو تۄہہِ بوزُن، یہِ ڈاکٹر رام پیاری کُس چھُ؟ أنِو کَن مےٚ کُن، أنِو بیٚیہِ واو، أنِو مےٚ کُن، أنِو مےٚ کُن۔ ڈاکٹر رام پیاری چھُ بہٕ پانَے۔ گٔژھ نہٕ وَہَم کِہیٖنۍ، یہِ وَہَم چھُ مےٚ کَرُن ییٚمِس پیشَنٹَس۔ تُہۍ وٕچھِو یہِ پیشَنٹ، یِژھے بَلاے پھرے یَتھ دُنیاہَس، یِژھے بَلاے پھرے یَتھ کٔشیٖرِ، یِمو کٔر سٲنۍ کٔشیٖر تباہ تہٕ برباد۔ ژٕ وٕچھ اردو کیٛاہ چھِ کران۔ مےٚ چھُ باسان لۄکُٹ شُر تہِ اگر برونٛہہ کَنہِ أمِس تھاوون، مےٚ باسان یہِ زینہِ نہٕ ٲنٛٹ تٔمِس نِش۔ وٕچھِو أمۍ سُنٛد اردو۔ مجھے آج اس لیے پریس کالونی میں پروٹیسٹ کرنے کے لیے آیا کہ گورنمنٹ نے کہا کہ آپ الیکشن لڑو۔ تقصیر، تقصیر۔ اے وٕچھ گورنمنٹ سٕنٛدِ أمِس ترٛٹھ۔ اے گورنمنٹ چھا چٲنی مجبوٗری؟ گورنمنٹ بس سُہ زینی نہٕ۔ نتہٕ زینو نہٕ الیکشنٕے زینہِ نہٕ کانٛہہ نتہٕ چانہِ ورٲے۔ ژےٚ اوسُے نا ضروٗری وَسُن الیکشنس؟ اے پیٚیہِ ہا نا بہٕ ترٛٹھ۔ اے تو سا کھولُتھ یَتھ کٔشیٖرِ۔ اے تو سا کھولُتھ مےٚ تہِ بہٕ ژَٹہٕ پانَس سیٖنہٕ۔ سیٖنہٕ ژَٹہٕ پانَس۔ اے ان کا پورا فیسلٹی مل رہا ہے۔ پھسیٛاے أمِس گیر۔ اَدٕ وٕچھ تو، کٔڑۍ أمِس گیرِ لَمَن، دِتُس لَمَن۔ PSO بھی ہے، ان کے پاس گاڑی ہے، گاڑی۔ نا بہٕ ترٛٹھا پیٖرِ مرد اِنسان آسہِ۔ اے پیٖرِ مرد اِنسان چھِ یہِ، ژٕ وٕچھ، منٛدچھان ما چھِ یہِ؟ اے کیٛاہ کر مسجد منٛز خۄداے خۄداے، پر قرآن شریٖفا۔ اے کَتھو چھُکھ لوٚگمُت یِمَن بَلایَن پَتہٕ؟ اے وٕچھ بہٕ أمۍ سٕنٛز زَنانہِ کَران اَکٕے اپیٖل۔ ہے بہن جی، اے بوز سا میٛٲنۍ کَتھ، مہربٲنی کٔرِتھ، مہربٲنی، یہِ تھاوتَن گَرِ ہانٛکلَن گٔنٛڈِتھ۔ اگر نہٕ ہانٛکل چھِ کِہیٖنۍ، وَلہٕ مےٚ نی بہٕ دِمَے پانَے ہانٛکل۔ یہِ تھاوُن ہانٛکلَن گٔنٛڈِتھ، باقٕے مَلا کٕنَے زٔمیٖن، زٔمیٖن پینٛڈٕ پٔرن کٕنَے۔ اگر یِژھٕے بَلاے، یِژھٕے بَلاے سۭتۍ بیٚیہِ دۄہ دۄہ ژےٚ کوٚڑُتھ، مےٚ باسان، تَنہٕ ما ٲسٕکھ ہاکھ بَتٕے کھٮ۪وان، برابر کھٮ۪نَے دِنَے درٛنَتھ ژےٚ، درٛنَس دِنَے ژےٚ برابر۔ ان کا پورا فیسلٹی مل رہا ہے، مل رہا ہے، مل رہا ہے۔ ہاے ہے، أمِس ہے پھسیٛاے بیٚیہِ گیر۔ فیسلٹی مل رہا ہے، فیسلٹی مل رہا ہے، مل رہا ہے، مل رہا ہے۔ ہے، بد مےٚ دَکھ، بد مےٚ دَکھ، بد مےٚ دَکھ، بد مےٚ دَکھ۔ پَکھ سا کنٹِنیوٗ۔ نسا، نسا، سیوٚدُے پوٚک، سیوٚدُے پوٚک۔ ییٖژاہ ہن چھِ أمِس صفت۔ تٔمۍ ما ووٚن أمِس چھِنہٕ تَگٲنی کینٛہہ۔ نہ، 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 یہِ ہسا چھِ تیز تہِ پَکان، یہِ چھِ تیز تہِ پَکان۔ بہرحال، بہٕ چھُس أکسٕے کَتھِ منٛز راوان۔ بہٕ چھُس وَنان، اگر یہِ بَلاے الیکشن زینہِ، أسۍ گژھو تباہ تہٕ برباد۔ بہٕ چھُس دَپان، أسۍ ہے کَرو تہٕ کَرو کیٛاہ؟ بہٕ چھُس دَپان، سُہ چھا بیکل یُس أمِس ووٹ ترٛایہِ؟ ہے، ژےٚ نَے چھی نہٕ تَگان شُرِس سۭتۍ کَتھ کَرٕنۍ، ژٕ سَنکھا میٖٹِنٛگ منٛز گولہٕ پنٛنِس پانَس، پنٛنِس کَلَس۔ تَلہ بیٚہہ گَرِ، پَرٕنۍ نٮ۪مازا شٮ۪مازا، کَماو، کَماو أسۍ، وۄنۍ کیٛاہ چھُکھ کَران؟ منٛدچھان چھُکھ نہٕ، پیٖرِ مرد اِنسان چھُکھ۔ بہرحال، بہٕ چھُس کَران باقیَن تہِ اپیٖل، مہربٲنی کٔرِتھ مَتہٕ ترٛٲیتو ووٹ۔ یِژھے بَلایَن گژھِ نہٕ ووٹ ترٛاوُن کِہیٖنۍ، یِم سا کَرَن تباہ تہٕ برباد۔ وَنہٕ بہٕ لاسٹَس پٮ۪ٹھ تۄہہِ اَکٕے کَتھ، اگر تۄہہِ میٛٲنۍ ویٖڈیو پَسنٛد چھُو یِوان، تہٕ مہربٲنی کٔرِتھ تیٚلہِ کٔرۍتو سبسکرایب، شیئر، لایک، بیٚیہِ کٔرۍتو کومٮ۪نٛٹ، سۭتۍ سۭتۍ دَبٲوزیو بیل آیکن، سُہ تھٲیزیو آلَس پٮ۪ٹھ، تاکہِ یِنہٕ والہِ ویٖڈیوَن ہُنٛد نوٹِفِکیشن یِیو تۄہہِ ساروِیو برٛونٛہہ۔ باقی دیٖتو تیٚلہِ مےٚ اِجازت، بیٚیہِ تو رۄبَس حوالہٕ، سنبھٲلتو پوٗشن۔ باقی السلام علیکم ورحمۃ اللہ وبرکاتہ۔